السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عوام الناسَس چھِ یِوان گُزٲرِش کرنہٕ زِ أسۍ چھِ راوتھ پوٗرِ کِس ٹنٛگمرگہِ ہٕنٛدِس أکِس گامَس منٛز، راوتھ پوٗر یَتھ ناو چھُ۔ اَتہِ چھُ اَکھ پیشَنٹ اَکھ حظ، ییٚمِس دُشوَے کِڈنی فیلیر چھِ وٕنکیٚنَس، تہٕ علاج خٲطرٕ چھِ یِمَن واریاہ زیادٕ رۄپیَن ہٕنٛز ضروٗرت۔ تقریٖباً چھِ 20-30 لَچھ رۄپیہِ خرچہٕ یِوان، لیکِن گَرٕکۍ حالات چھِ تِتھۍ، یُتھ نہٕ یِم چھِنہٕ ہٮ۪کان مینیج کٔرِتھ کِہیٖنۍ۔ تہٕ أسۍ کَرو یِمَن سۭتۍ کَتھ، کیٛاہ پرابلم چھِ، تہٕ یِم وَنَن اَسہِ باقٕے کیٛاہ ڈِٹیل چھِ۔ مسجد کمیٹی ہُنٛد ممبر حضرات چھِ اَسہِ ییٚتہِ، یِمَن سۭتۍ کَرو أسۍ کَتھ، یِم وَنَن اَسہِ کیٛاہ پرابلم چھِ۔ فاروق صٲب۔ السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ ناو حظ فاروق احمد بٹ۔ أسۍ چھِ ییٚتہِ مسجد کمیٹی سۭتۍ وابستہٕ 10 نفر أسۍ، سٲری چھِ وٕنکیٚن موٗجوٗد۔ تہٕ بہرحال، یہِ چھُ راوتھ پورِ بسان حظ محمد اکبر لون۔ یہِ چھُ پیشہٕ گٔے اکھ ڈرایور، معموٗلی ڈرایور اکھ بِچار چلاوان، لُکہٕ ہٕنٛز گٲڑۍ اکھ اوس چلاوان یہِ۔ وۄنۍ گوٚو أمِس کینٛہہ کال پنُن صحت خراب، ییٚمہِ کہِ زن أمِس ؤری زٕ ؤری گرِ وۄنۍ بِہِتھ۔ اللہ تعالیٰ سٕنٛز آزمٲیش اکھ ٲس، أمِس گٔے خانٛدارِنۍ ییٚکیٛاہ ظریفہ بیگم۔ یہِ گٔے ؤری پٮ۪ٹھ 6 رٮ۪تن پتہٕ گٔے یہِ بٮ۪مار۔ أمِس گوٚو کِڈنی فیلیر حظ۔ تہٕ وۄنۍ کوٚر أمِس وٕنکیٚنس ڈاکٹر صٲبو کوٚرمُت چھُ أمِس وٕنکیٚنس، یہِ وٕنکیٚنس یہِ ہا یہِ دود درٛاو نوٚن، یِمو لیوٚکھ أمِس، یہِ ہسا گژھِ علاج أمِس نیٚبرٕ دہلی منٛز۔ چوٗنٛکہِ اَسہِ کوٚر برادری طور پننہِ جایہِ کینٛہہ پونٛسہٕ جمع، لچھ، 2 لچھ، 3 لچھ، مگر چوٗنٛکہِ یہِ چھُ واریاہ ایماوُنٛٹ کم گژھان أمِس علاج معالجہٕ خٲطرٕ۔ وۄنۍ چھِ کران عوام الناسَس گُزٲرِش، یہِ چھُ سٮ۪ٹھاہ مُستحق، أمِس کرن مدد سوشل میڈیا تھرٛوٗ، یۄس تہِ اللہ تعالیٰ یژھِ۔ اَسہِ کوٚر باضٲبطہٕ حظ، یہِ کیٛاہ آسہِ کوٚرمُت اَسہِ، یہِ تَس رِشتہٕ یہِ سوشل میڈیا تھرٛوٗ، یِم گٔے أمۍ سٕنٛز چِٹھۍ وِٹھۍ حظ۔ سوشل میڈیا تھرٛوٗ چھِ اَسہِ، سوشل میڈیا تھرٛوٗ چھِ أسۍ کران عوام الناسَس گُزٲرِش، یہِ حظ چھُ أمِس خانٛدار محمد اکبر لون صٲب۔ اَتھ اکاونٹس کران، اَتھ چھِ اکاونٹ مینشن کٔرِتھ، ناو چھُ مینشن کٔرِتھ، یہِ چھِ جامع مسجد راوتھ پورہ دِوان حظ أمِس باضٲبطہٕ لیکھِتھ۔ تہٕ باقٕے تہِ چھِ کران أسۍ دٔچھُن کھووُر، یۄس تہِ اللہ تعالیٰ یژھِ، تہٕ أمِس کران مدد حظ۔ باقٕے والسلام۔